ٲسۍ تہِ تہِ وَنان زِ ادبٕچ چھِ کٔمی، ادب چھُنہٕ ییٚتہِ یِوان، اردو چھُنہٕ ییٚتہِ یِوان، کٲشُر چھُنہٕ ییٚتہِ یِوان، شٲعرانہ حِسابَس منٛز چھُس بہٕ وَنان۔ تہٕ بہٕ کِتھ کٔنۍ ہٮ۪کہٕ گۄڈٕ یِہُنٛد ناو ہٮ۪تھ؟ یِم چھِ سٮ۪ٹھاہ معتبر شخصیت۔ یِمو کوٗتاہ، مطلب، یِمن یَتھ چیٖزَس پٮ۪ٹھ آز نوا خٲنی چھِ گژھان، ویٖڈیو، باقٕے باقٕے چیٖز، یِم بِچارٕ چھِنہٕ منٛگان اَسہِ کٔرِو سبسکرایب کینٛہہ۔ مگر نہ، أسۍ ہٮ۪کوکھ نہٕ یِم دوٗر تہِ تھٲوِتھ کینٛہہ، اَسہِ چھِ یِم پانَس نزدیٖک ضروٗری اَنٕنۍ۔ بہٕ چھُس دعوت دِوان سٮ۪ٹھاہ ادب احترام سان جناب سید احمد رضوی صٲبَس، تِم اَنَن تشریٖف تہٕ تِم کَرَن بارگاہِ امام حسین ہُنٛد نذرانہ عقیدت پیش۔ ییٚمہِ برٛونٛہہ زِ یِم کَرَن پَنُن کلام پیش، مےٚ چھُ ضروٗری اَکھ اعلان زِ جشنِ امام حسین چھُ جایہِ جایہِ یِوان مناوان۔ تۄہہِ سارنٕے محبِ امام حسین، تُہۍ چھِو تِہنٛدٮ۪ن غمن منٛز غمگیٖن آسان، تِہنٛدِ خوشی منٛز خوشی مناوان۔ محلہ سید افضلس منٛز چھُ آتھوارِ دۄہ دُپہر پتہٕ انشاءاللہ 1-1.5 بجے گژھِ محفل سٹارٹ۔ تتہِ آسن واجب الاحترام الحاج مولانا مقبول حسین قمی صٲب تہِ آسن تشریف فرما، بیٚیہِ باقٕے یِم شعرا، سید احمد صٲب، سید مونس صٲب، سید یاور، یِم آسن سٲری تتہِ تشریف فرما۔ انشاءاللہ تۄہہِ چھُو سارنٕے امام حسین ہُنٛد دعوت۔ بسم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بعض اوقات چھُ مقبول صٲب گژھان احساساتن تہٕ جذباتن منٛز ضم تہٕ پتہٕ ونان تہِ یہِ نہٕ حقیٖقت چھِ کہِ کِہیٖنۍ تہِ۔ بر شانِ حضرت عباس علیہ السلام صلوات۔ محمد و آل محمد۔ بزمِ مولا۔ بزمِ مولا میں مقدر کو سنوارا جائے۔ بزمِ مولا میں مقدر کو سنوارا جائے، وجد میں بارہا عباس پکارا جائے۔ بزمِ مولا میں مقدر کو سنوارا جائے۔ یہ بھی اپنا ہے یقیں آبِ بقا پھوٹے گا۔ آبِ حیات۔ یہ بھی اپنا ہے یقیں آبِ بقا پھوٹے گا۔ کہہ کے عباس اگر ریت کو رگڑا جائے، کہہ کے عباس اگر ریت کو رگڑا، یہ تمنا شب نمازوں میں علی نے کی ہے، یہ تمنا شب نمازوں میں علی نے کی ہے۔ 12 سورج میں حسیں چاند سجا۔ یہ تمنا شب نمازوں میں علی نے کی ہے۔ سورج، میں حسیں چاند سجایا جائے۔ بس یہی سوچ کے اللہ نے خلق کی دنیا، مصطفیٰ کا چلو صدقہ بھی اتارا۔ مصطفیٰ کا چلو صدقہ بھی اتارا جائے۔ بزم غازی سے کسی کو جو اکھڑتا دیکھو، بزم غازی سے کسی کو جو اکھڑتا دیکھو، پھر تو لازم ہے کہ اس سے بھی اکھڑا۔ تو لازم ہے کہ اس سے بھی اکھڑا جائے۔ میں نے دیکھی کربلا کی یہ بھی تاثیر عجب۔ میں نے دیکھی کربلا کی یہ بھی تاثیر عجب۔ گیا ایک بار وہاں جو وہ دوبارہ جائے۔ بزم مولا میں مقدر کو سنوارا جائے۔ بیٚیہِ تہِ اوس کینٛہہ پَرُن، مگر وقت گوٚو واریاہ ژیر۔ مولوی صٲب چھِ مُنتظر، اِنشاء اللہ بیٚیہِ کُنہِ محفِلہِ منٛز، اِنشاء اللہ۔ شانِ محمد وآلِ محمد۔ ماشاء اللہ، یِم ٲسۍ جناب سید احمد رضوی صٲب۔